بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا اللہ ذوالجلال سٕنٛدِس آسنس کُنتھ تہٕ لچھِ بٔدی درود السلام بحضور سرور کائنات حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم ہٕنٛدِس عظیم تہٕ مُقدس روحس پٮ۪ٹھ۔ یاسین چینلہِ اندر چھِ تمام ناظرین ہُنٛد أسۍ استقبال کران۔ ناظرین، أسۍ چھِ وٕنکیٚن پُلوٲمِس اندر۔ ؤلِو کینٛہہ محبتٕچ کتھا کرو بارن پانہٕ ؤنۍ، نۄمن باین سۭتۍ تہِ کرو کتھ تہٕ تُہۍ تہِ بوٗزِو۔ عبدالوہاب کھار رحمتہ اللہ علیہ، تِہُنٛد اکھ شعر چھُ مےٚ زیرِ غور کہِ ہو ہو کران شیر زن گرزان، پکان جنگل مٔنٛزۍ، جنگلن چھِ آسان سرپھ تہٕ گُنسہٕ، تِم چھِنہٕ یِوان گرٛنٛزِے۔ تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ پننٮ۪ن ناظرینن سۭتۍ کینٛہہ کتھ تہٕ تُہۍ ناظرین تہِ بوٗزِو کیٛاہ چھُ یہِ اللہ تعالیٰ سُنٛد پاک عاشق أسۍ ہیٚچھناوان، تِکیٛازِ واریاہ لُکھ چھِ مےٚ فون کران، تقریباً چھِ تمام یِم زن کٔشیٖرِ منٛز ڈسٹرکٹ چھِ جُڑِتھ، کہِ ییٚلہِ ہسا أسۍ مراقبہس منٛز بیہان چھِ، اَسہِ ہسا چھِ نیگیٹِو خیالات یِوان، یعنی خیال ہسا چھِ ژلان دُنیاہس کُنتھ۔ تہٕ گۄڈٕنیتھ وَنہٕ بہٕ قرآنِ عظیٖم مُطابِق، یُس زَن قرآنِ عظیٖم وَنان چھُ کہِ اَسہِ چھُ پَنُن محبوٗب وَنان قرآنِ عظیٖمَس اندر کہِ لۄکٹٮ۪ن گۄناہَن کٔرِو سا تُہۍ، لۄکٹٮ۪ن گۄناہَن ہسا بخشو بہٕ، بَڑٮ۪ن گۄناہَن کٔرِو سا توبہٕ۔ آ، یی چھُ ؤنِتھ۔ یعنی لۄکٹٮ۪ن گۄناہَن اگر أسۍ معنی کَڑو تہٕ اگر 30 سیکنڈَن، 40 سیکنڈَن ہٕنٛدِ خٲطرٕ خیال ژَلان تہِ چھُ، یِن خیال، تِکیٛازِ یُس وہاب صٲبُن مےٚ شعر تُل، تَتھ منٛز کَرٕ بہٕ أتھۍ باوَتھ۔ تہٕ فی الحال چھُس تۄہہِ بہٕ وَنان قرآنِ عظیٖمٕچ آیت کہِ یہِ چھُ ژَلُن، اَتھ چھُنہٕ کھوژُن کینٛہہ، تِکیٛازِ یہِ چھُ جنگِ عظیٖم روحَس تہٕ نفسَس۔ نفس لَبہِ نٮ۪بر کُن، روح چھُ لَبان اعلیٰ علیٖنَس کُنَتھ، اندر کُن، یعنی خدایہِ ذوالجلالَس کُنَتھ، تَہَنٛدِس آسنَس کُنَتھ، تَہَنٛدِس ربوبیتَس کُنَتھ، تَہَنٛدِس رحمتَس کُنَتھ، تَہَنٛدِس فضلَس کُنَتھ۔ تہٕ نفس چھُ لَبان یہِ کُن تہٕ خیال ژَلان، اَتھ چھُنہٕ کھوژُن کینٛہہ، تِکیٛازِ واریاہ لُکھ چھِ مےٚ تقریباً فون یہِ کران، کومٮ۪نٛٹ تہِ چھِ کران، کورِ چھِ، ہمشیرٕ چھِ، بٲے چھِ، تِم چھِ وَنان، دَپان، ییٚلہِ حظ أسۍ بیٚہان چھِ مراقبہس منٛز تہٕ دھیان حظ چھُ نٮ۪بر ژَلان۔ ژٔلِن، اَتھ چھُنہٕ کھوژُن کینٛہہ۔ وۄنۍ چھُنہٕ مگر اَمیُک مطلب گوٚو نہٕ کینٛہہ، أسۍ بیٚہمو مراقبہس منٛز، چھِ أسۍ بِہِتھ، پَتہٕ چھِ أسۍ بِہِتھٕے یوت، مگر أسۍ چھِ سونٛچان دُنیہُکُے یوت، گَرُکُے یوت، یا دفترکُے یوت، وارِ ہُنٛدُے یوت، یا عیالکُے یوت۔ نہ، تہِ گژھِ نہٕ گژھُن کینٛہہ۔ البتہ ژَلہِ یہِ ضروٗری توٚتام، یوٚتام نہٕ اللہ تعالیٰ سُنٛد رحم تورٕ یی۔ یعنی قرآنِ عظیٖمَس منٛز چھِ آیت ؤنِتھ کہِ جہنم ہسا دی بارو، یہِ ہسا دَپہِ، "مےٚ چھِ بۄچھِ، مےٚ چھِ بۄچھِ، مےٚ چھِ بۄچھِ۔ مےٚ نہ سا چھِنہٕ بۄچھِ چلان کینٛہہ۔" پتہٕ چھُ حضور صلی اللہ علیہ وسلمو حدیث فرمومُت کہِ اتھ ہسا ترٛاوِ اللہ ذوالجلال پنُن قدمِ مبارک منٛز جہنمس، ادٕ ہسا گژھِ یہِ سیر۔ یعنی تصوف کہِ اعتبار چھُ ییٚتی ؤنِتھ کہِ توٚتام نہ سا رُکن چٲنۍ خیالات کینٛہہ، یوٚتام نہٕ تورٕ رحم یی، یوٚتام نہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ رحمت یی، تٔمۍ سٕنٛز عظمت یی، تٔمۍ سٕنٛز شان یی، یوٚتام نہٕ تٔمۍ سُنٛد فضل یی، تہٕ ادٕ ہسا رُکن یِم خیالات، یِم زن نیگیٹِو خیالات یِوان چھِ انسانس۔ یِم اتہِ پانس فکرِ چھِ تران، یہِ چھُ ییٚتھۍ نفسِ جہنمس ؤنِتھ کہِ سانہِ نفسِ جہنمٕچ ترٛیش چھِ تیٖتِس کالس جٲری، ییٖتِس کالس نہٕ پٮ۪ٹھٕ اللہ تعالیٰ فضلس پٮ۪ٹھ یی۔ اللہ تعالیٰ کِتھ کٔنۍ یی فضلس پٮ۪ٹھ؟ ییٚلہِ تٔمۍ سٕنٛز ذِکِر أسۍ تَمہِ آیہِ کرو، یعنی تیوٗت مراقبہس منٛز ٹایم گُزارو، نٮ۪ماز پرو، روزٕ تھاوو، یہِ تہِ ؤنِتھ چھُ شریعت، تِم کامہِ کرو تہٕ انشاء اللہ الرحمن پتہٕ چھِ اکھ گٔڑ واتان۔ ییٚتٮ۪تھ رحیٖم صٲب سوپوٗرۍ رحمتہ اللہ علیہ چھُ فرماوان کہِ ساتہٕ اَکہِ تَس تہٕ مےٚ گوٚو کُنُے آن، تَنہٕ چھَس زُو تہٕ جان تَس وندٲنی۔ ییٚمہِ ساتہٕ سۄ گٔڑ یِیہِ تہٕ تَمہِ ساتہٕ چھُ پَتہٕ سون نفس سیر گژھان، وَنان چھُ یہِ نفسِ مطمئنہ۔ یعنی پَتہٕ چھَنہٕ اَتھ پیاس روزان ییٚمہِ دُنیہٕچ کینٛہہ، ترٛیش چھَنہٕ روزان ییٚمہِ دُنیہٕچ کینٛہہ، پَتہٕ چھُ آسان بدل پٲٹھۍ عالم۔ مگر توٚتامَتھ واتُن چھُ اِنسانَس یہِ جنگ لَڑُن۔ یہِ چھُ أتھۍ جنگَس مُتعلِق سورُے قرآنِ عظیٖم ؤنِتھ تصوف کہِ اعتبار، یُس زَن علمِ طریٖقت چھُ وَنان، یُس زَن جنگ ؤنِتھ چھُ۔ نفسس تہٕ روحس دۄن چھُ جنگ، روح چھُس دپان کینٛہہ مہٕ منٛگ۔ نفسٲنۍ یتھ چھے فریب تہٕ پھنٛد، رنگا رنگ چھُ پانہٕ بے رنگ۔ عبدالرحمان ڈار صٲب بیٚیہِ جایہِ، روحس چھُنہٕ کھیوٚن تہٕ چیوٚنُے، نہ گنٛڈُن نہ چھاوُنُے، سٮ۪ٹھاہ نفسس چھُ بیزار، وٕچھُم نا کانٛہہ وفادار۔ تہٕ سٲنۍ خیالات ژلن ضروٗری، اتھ چھُنہٕ کھوژُن کینٛہہ، اتھ چھِ ہمت کرٕنۍ۔ یعنی مسلسل روزُن مراقبہس منٛز، روزُن مراقبہس منٛز، روزُن ذِکرِ منٛز۔ یِتھ کٔنۍ پنٕنۍ رہبرن تۄہہِ ووٚنمُت آسہِ، اللہ ہو یا لا الہ الا اللہ، ضربن منٛز یک ضرب، دُ ضرب، سےٚ ضرب کِتھ کٔنۍ چھِ، یا پتہٕ مراقبہس منٛز شاہ اندر کُن کھِچِتھ دم کرُن، پانس منٛز دمُک نار پٲدٕ کرُن، تہٕ سُہ نار چھُ پتہٕ اتھ، پتہٕ چھُ بدل پٲٹھۍ عالم آسان کٲشِر پٲٹھۍ، تہٕ اتھ چھَنہٕ وضاحتٕے، سُہ چھُ پتہٕ سِر، کِتھ کٔنۍ چھُ سِر نموٗدار گژھان۔ تہٕ فی الحال وَنیٛاو مےٚ وہاب صٲبٕنۍ تہِ یِہوٚے لایِن چھِ وہاب صٲب فرماوان کہِ ہو ہو کران۔ ییٚلہِ أسۍ یَتھ ذِکرِ منٛز چھِ پٮ۪وان، دَمَس منٛز چھِ پٮ۪وان، اَکھ ہو گوٚو یُس زَن نیٚبرٕ چھُ یِوان وَننہٕ، ییٚمہِ ساتہٕ أسۍ شاہَن منٛز اَژان چھِ، پَتہٕ چھِ ہو گژھان أسۍ۔ یعنی ییٚمہِ ساتہٕ تھکاوٹ چھِ یِوان، ییٚلہِ دَمُک نار چھُ لگان، یہِ گوٚو یورُک ہو۔ مگر ییٚمہِ ہوٗچ عٲرفو کَتھ کٔر، سُہ چھُ تورے۔ سُہ چھُ روحُک ہو۔ یعنی بقولِ فقیٖری ہُنٛد آفتاب حضرت شمس فقیٖر رحمۃ اللہ علیہ کہِ کنہٕ بوٗزُم حق سیٖر ہو، من ہو پران اوس پانہٕ روح۔ من عرف نفسہ پولمے، ییٚتہِ سُے چھُمے، تَتہِ سُے چھُمے۔ سُہ چھُ پَتہٕ تورے ہو یِوان۔ تَمی ہوٗچہِ آوازِ سۭتۍ چھُ سون یہِ حظ یہِ نشو نما ٹھیٖک گژھان، سٲنۍ خیالات ٹھیٖک گژھان۔ کُلَس پٮ۪ٹھ چھِ یِم پَنٕنۍ خیالات ٹھیٖک کرٕنۍ۔ یہِ چھُ سورُے بحث یِہوٚے، خیالات گٔژھۍ پازِٹِو اَسہِ منٛز بَنٕنۍ، یعنی رُت سونٛچ گوٚژھ اَسہِ منٛز پٲدٕ گژھُن۔ ییٚلہِ رُت سونٛچ پٲدٕ گژھِ، سون ٲییٖنہٕ چھُ صاف گژھان۔ ییٚلہِ سون ٲییٖنہٕ صاف چھُ گژھان، یہِ چھُ اللہ ذوالجلالَس لایق گژھان۔ اَتھ منٛز چھُ پَتہٕ اللہ تعالیٰ سٕنٛز قۄدرت یِوان، تٔمۍ سٕنٛز رحمت یِوان، تٔمۍ سٕنٛز شان یِوان۔ کیٛاہ چھُ تٔمۍ سُنٛد آسُن؟ "وَلَسَوْفَ یُعْطِیکَ رَبُّکَ فَتَرْضَیٰ"۔ قرآنِ عظیٖمٕچ آیت کہِ بہٕ کَرے ژےٚ میٛانہِ بنٛدٕ تہِ عطا، ییٚمہِ سۭتۍ ژٕ خۄش گژھکھ۔ مگر کَمہِ سۭتۍ؟ ییٚلہِ ژٕ کثرت سان میون یاد کَرکھ۔ یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا۔ کثرت سان کٔرِو میون یاد مراقبہس منٛز۔ تہٕ کَتھ اوسُس بہٕ ییٚتٮ۪تھ مراقبہٕچ کران کہِ دھیان چھُ ژلان، اَتھ چھُنہٕ کھوژُن کینٛہہ۔ تی چھُ وہاب صٲب تہِ وَنان کہِ پَکان جنگل مٔنٛزۍ یہِ۔ کَمہِ جنگلہٕ مٔنٛزۍ چھِ آسان پَکان؟ پننہِ جنگلہٕ مٔنٛزۍ، یہِ چھُنہٕ نیٚبرِمِس جنگلس ؤنِتھ۔ یعنی ییٚمہِ ساتہٕ چشمہٕ اِنسان بنٛد چھُ کران، شاہ تہِ کوٚرُن بنٛد، کَن تہِ کٔرِن بنٛد، ژاو یہِ اَتھ جنگلس منٛز، پننِس جنگلس منٛز چھُ اَتہِ یہِ پَکان تہٕ دوٚپُن، شیرٕ سٕنٛدۍ پٲٹھۍ ہسا چھُ گرٛٮ۪زان، تِکیٛازِ روح چھُ شیر۔ روح کِس وارس تل وُترُن تہِ چھُ زبردست دُشوار۔ یعنی اگر بہٕ اتھ وضاحت کرٕ، اتھ گژھِ اکھ الگ ویڈیو آسُن۔ تہٕ واریاہن لُکن سۭتۍ چھُ گژھان حٲدثہٕ حظ، تِمن چھُ روح گژھان زیادٕ زورس، پتہٕ چھُ تیُتھ عالم گژھان، ییٚمِچ نہٕ بہٕ باوتھٕے ہٮ۪کہٕ کٔرِتھ۔ یعنی کیٛاہ چھُ پتہٕ گژھان؟ بہٕ اوسُس صُبحن وٕچھان قول اکھ یوٗٹیوٗب پٮ۪ٹھ، حضرت پیٖرِ کٲمِل مولانا جلال الدین روٗمی رحمتہ اللہ علیہ، تصوفُک امام، سون وتہٕ ہاوُک، ییٚمۍ زن تصوفس اکھ سۄ لایِن دِژ، ییٚمہِ نِش زن انسان غفلتس منٛز اوس، أمِس ٲس نہٕ پَیی اما حقیٖقت کیٛاہ چھِ، مےٚ کِتھ کٔنۍ چھُ پنُن خۄداے پرٛزناوُن۔ ییٚمِس تہِ دوستس شوق گژھِ پنُن خۄداے پرٛزناوُن، تٔمِس چھُ مثنوی ہُنٛد سہارٕ نیُن، یا لال عارفہ پرٕنۍ، یا شیخ العالم پرُن۔ ادٕ ترٮ۪س فِکرِ بہٕ کِتھ کٔنۍ رزناوَن پنُن خۄداے، خۄداے سُنٛد رضا کِتھ کٲٹھۍ چھُ۔ باقٕے چھِ نیٚبٕرۍ عالمہ اکھ تہٕ روٗزِن، اَسہِ چھُنہٕ اَتھ سۭتۍ غرض کینٛہہ۔ تہٕ وہاب صٲبن ووٚن کہِ ہو ہو کران شیر زن گرٛٮ۪زان، ییٚلہِ ہسا روح چھُ وجدس یِوان، پکان جنگل مٔنٛزۍ۔ جنگلن چھِ آسان سرف تہٕ گُنسہٕ، تِم نہ چھِ یِوان گرٛنٛزے۔ یعنی یہِ زن تُہۍ ونان چھِو کہِ اَسہِ چھِ غلط خیالات یِوان، سرف تہٕ گُنسہٕ گٔے تِمے۔ میانہِ واتنیار مُطٲبِق چھُس بہٕ پنُن معنی کڑان۔ اَتہِ پٮ۪ٹھ چھُ عٲرفہٕ سُنٛد کلام چھُ، اَتھ ہیٚکہِ ہیوٚر تہِ معنی ٲسِتھ۔ اگر سرفنٕے یوت ہٕنٛز آسہِ ہے وہاب صٲبن ذِکِر کٔرمٕژ، سرفس چھُ بدل معنی نیران، مگر گُنسہٕ چھُنہٕ بدل معنی نیران کینٛہہ، گُنسہٕ گٔے گُنسٕے۔ یعنی یہِ چھِ دۄشوَے بنٛد یِم استعمال کران۔ جنگلن چھِ آسان سرف تہٕ گُنسہٕ، تِم چھِنہٕ یِوان گرٛنٛزیے۔ یعنی یِمے خیالات، ییٚمیُک میانٮ۪ن دوستن، میانٮ۪ن ناظریٖنن، میانٮ۪ن رفیٖقن، میانٮ۪ن شفیٖقن ڈر چھُ گژھان کہِ اَسہِ چھِ نیگیٹِو سونٛچ اَمہِ ساتہٕ یِوان۔ یہِ اَتھ چھُنہٕ کھوژُن کینٛہہ، اَتھ چھِ ہٮ۪مت کرٕنۍ، اَتھ چھُ کنٹِنیوٗ مسلسل جُڑِتھ روزُن أتھۍ سۭتۍ، یوٚتامَتھ تورٕ رحمت یی، یوٚتامَتھ تورٕ مدد یی۔ یَتھ زَن سون نُندٕ لال چھُ وَنان، صاحبو مہرے کرکھ تہٕ اورَے، یورٕ کیو زورو اَندِ ناو کینٛہہ۔ یا یِہوٚے فقیٖری ہُنٛد آفتاب شاہِ شمس چھُ أتھۍ کلامَس منٛز وَنان کہِ سُے اَژِ یَس تَتہِ بَر مٕژرَنَے۔ یہِ گژھِ بَر تورَے یُن مٕژرَن، مگر وۄنۍ چھُ سوال مٕژرایَن کَس بَر؟ یُس دروازَس تَل بیٚہہِ، بَر گژھِ تٔمۍ سٕے یَلہٕ۔ یُس اصحابِ کہفن ہٕنٛدِس ہوٗنۍ سٕنٛدۍ پٲٹھۍ أتھۍ غارس چونٛٹ دی، أتی بیٚہہِ، تہٕ انشاء اللہ الرحمن سُہ وٕچھِ پتہٕ یہِ بہار کیٛاہ چھُ، سۄ گٔر واتہِ ییٚتٮ۪تھ اتھ سٲنِس جہنمس منٛز اللہ ذوالجلال پنُن قدمِ مبارک ترٛایہِ اتھ نفسِ جہنمس منٛز تہٕ اتھ گژھِ گُلزار، یہِ گژھِ ٹھنڈ، پتہٕ چھِ زندگی آسان بدل پٲٹھۍ۔ پتہٕ گوٚو فثمّ وجہ اللہ۔ جلال الدین رومی رحمتہ اللہ علیہ، ییٚلہِ ژےٚ اللہ تعالیٰ سٕنٛدِ محبتہٕ سۭتۍ پنُن دِل گُلشن گژھی، چانہِ خٲطرٕ چھُ سورُے دُنیا گُلشنٕے گُلشن۔ پتہٕ چھُ یہِ بدل پٲٹھۍ۔ اللہ ذوالجلالن چھِ یہِ کائنات بنٲومٕژ سٮ۪ٹھاہ حسیٖن۔ یعنی سانہِ خٲطرٕ کیٛاہ کیٛاہ چھُن نہٕ پٲدٕ کوٚرمُت سانہِ خٲطرٕ۔ دُنیا چھُنہٕ غلط کینٛہہ۔ جلال صٲبَس آو وننہٕ، دوٚپہس، دُنیا کتھ چیٖزس چھِ ونان؟ حضرت روٗمی رحمتہ اللہ علیہ دوٚپنکھ، یُس تۄہہِ اللہ تعالیٰ ہس کُن گژھنس منٛز رکاوٹ بنہِ۔ دُنیا چھُ تی، باقٕے اسہِ گوٚو اُلٹہٕ، اسہِ توٚر نہٕ دُنیاہٕے فِکرِ۔ أسۍ چھِ بدل چیٖزس دُنیا کران ناو، نہ، میانہِ اعتبار مُطابق چھُنہٕ یہِ دُنیا کینٛہہ، یہِ چھُ سورُے ییٚتی۔ یِہوٚے چھِ آخرتٕچ کھیت تہِ، یِہوٚے دُنیا۔ پتہٕ کِتھ کٔنۍ وَنو اَتھ دُنیاہَس یہِ ہسا چھُ غلط؟ غلط چھُنہٕ کینٛہہ، البتہ سون سونٛچ چھُ غلط۔ تِم چیٖز یِم اَسہِ رکاوٹ بَنن اللہ تعالیٰ ہَس کُن گژھنَس، یعنی زیادٕ مال، زیادٕ کانٛہہ تہِ کُنہِ تہِ چیٖزُک زیادٕ تمنا کَرُن، کانٛہہ تہِ چیٖز حدٕ کھۄتہٕ زیادٕ ژھانٛڈُن۔ یعنی یوٚتامَتھ تہِ چھُ عٲرفَن ہُنٛد وَنُن کہِ اگر صحت آسہِ حدٕ کھۄتہٕ زیادٕ، یہِ تہِ بَنہِ تبٲہی۔ صحت تہِ گژھِ نہٕ حدٕ کھۄتہٕ زیادٕ آسُن کینٛہہ، تَوَے چھُ بٮ۪مٲرۍ تہِ آمٕژ۔ یعنی دٲدۍ آمٕتۍ، دَگ آمٕتۍ، تکلیٖف آمٕتۍ، کہِ تکلیٖفَس منٛزٕے چھُ اَسہِ اللہ ذوالجلال یاد پٮ۪وان یا اَسہِ چھُ موقعہٕ یِوان أمِس کُنَتھ گژھنَس، یَتھ زَن مولایہِ کائنات چھُ فرماوان، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، کہِ دَپان، اگر ژےٚ مُصیٖبت یی زندگٲنی منٛز، ژٕ پھسکھ مُصیٖبتَس منٛز، چاہے ژےٚ بٮ۪مار دٲری گژھی یا دُنیا تنگ گژھی، روزگارٕچ کٔمی گژھی، ژٕ وٕچھ، ژےٚ ما چھُے کانٛہہ غلط گوٚمُت، دٔچھُن کھووُر کٲنٛسہِ ما چھُ تکلیٖف واتنومُت، تٔمِس منٛگ معٲفی۔ اگر نہٕ تہِ چھُے باسان، تیٚلہِ گٔے زِ خۄش، ژٕ کوٚرُکھ اللہ تعالیٰ ہن یاد۔ یِہوٚے چھے وَتھ اکھ اللہ تعالیٰ سۭتۍ رلنٕچ مُصیٖبت۔ ژےٚ بہٕ چھُنہٕ اللہ تعالیٰ ہس کانٛہہ ژھانٛڈان۔ سُہ آسہِ لَچھِ منٛز اکھا یُس زَن سیٚدے دِلہٕ أمِس کُنَتھ گژھِ۔ نَتہٕ چھُ یہِ کینٛہہ نَتہٕ کینٛہہ بٲعث بَناوان۔ تِکیٛازِ پیٖرِ دستگیٖر غوث الاعظم رحمتہ اللہ علیہ چھُ لیکھان کہِ ییٚلہِ ہسا اللہ ذوالجلال کُنہِ بستی منٛز بسنُک اِرادٕ چھُ کران، یہِ ہسا چھُ تَتھ تہس نہس ژھٕنان کٔرِتھ۔ پتہٕ ہسا چھُس از سرِ نو تعمیٖر کران، ادٕ چھُ توٚت بسنہٕ یِوان۔ یعنی اتہِ چھُ فِکرِ تران، اللہ تعالیٰ چھُ پننِس بندس مُصیٖبتن منٛز ترٛاوان، پریشٲنین منٛز ترٛاوان، غمن منٛز ترٛاوان۔ تہٕ تَتی چھُ یہِ وٕچھان کہِ یہِ کوٗتاہ تاب کرِ، کوٗتاہ صبر کرِ، یہِ کوٗتاہ بروسہٕ کرِ مےٚ پٮ۪ٹھ۔ ییٚلہِ أہنٛدِس آسنس پٮ۪ٹھ برابر بروسہٕ چھُ گژھان، انسان چھُ أہنٛدِس دامنس تھپھ تھاوان، تہٕ انشاء اللہ الرحمن سۄ گٔر چھِ واتان، ییٚتٮ۪تھ پتہٕ یہِ پننیو أچھو چھُ أمۍ سُنٛد آسُن وٕچھان۔ یہِ زن تاجدار دو عالم صلی اللہ علیہ وسلم ہُنٛد حدیث چھُ کہِ ییٚلہِ ژٕ نٮ۪ماز لاگکھ، ژٕ کرکھ اللہ اکبر، دپ بہٕ چھُسن وٕچھان اللہ ذوالجلال۔ تہٕ وٕچھان چھِس، عاشق چھِس وٕچھان۔ تِکیٛازِ فثمّا وجہ اللہ چھُ۔ مےٚ چھُ قسم أہنٛدِ عظمتُک، أہنٛدِ شانُک، أہنٛدِ ربوبیتُک، أہنٛدِ آسنُک۔ مےٚ چھُنہٕ أمِس ورٲے کِہیٖنۍ أتھۍ یِوان۔ بہٕ یُکُن تہِ نظر چھُس دِوان، مےٚ چھُ تورٕ یِوان یِہوٚے یوت أتھۍ، أمۍ سُنٛدُے یوت نوٗر، باقٕے نہٕ کِہیٖنۍ۔ نہ کانٛہہ ذات، نہ پات، نہ سلسلہٕ، نہ پارٹی، نہ دھرم، نہ کِہیٖنۍ نہٕ، صرف أمۍ سُنٛد نوٗر، أمۍ سُنٛد آسُن، مےٚ چھُ یی یوت یِوان أتھۍ۔ تہٕ چلو، وٕنکٮ۪ن اوس مےٚ وہاب صٲبنِس اَتھ شعرَس پٮ۪ٹھ کٔر مےٚ تۄہہِ بایَن سۭتۍ کینٛہہ کَتھ۔ تہٕ روح کِس وارَس تَل بٔچِو اے دوستو۔ یہِ چھُسو بہٕ تۄہہِ اکھ نصیحت ییٚتٮ۪تھ کران۔ یہِ سۄشکرال صٲب أمِس جایہِ أکِس بندس منٛز ونان کہِ دپیٛامس کونہٕ چھُکھ پرواے وٮ۪ندان؟ دوٚپنم بہٕ چھُس پرواین تہِ گِنٛدان۔ تہٕ تتٮ۪تھ چھُ جلال صٲب لیکھان، دپان، دِلس پٮ۪ٹھ کر سا ژٕ پنٕنۍ عقل غٲلب۔ یہِ اوسُس بہٕ صُبحٲے پران جلال صٲبُن قول۔ کہِ واریاہ لُکھ چھِنہٕ عقل ماننٕے، بہرحال وۄنۍ تِمن چھُ پنُن انداز، مگر مےٚ نِش چھُ یہِ عقلٕے سورُے کینٛہہ۔ کیازِ قرآنِ عظیٖمن کٔر عقلہِ ہٕنٛز باوتھ۔ قرآنِ عظیٖمس منٛز چھُ سون ذوالجلال ونان، یتقون افلا تعقلون، تۄہہِ مےٚ عقل دِژوٕ، استعمال کیازِ چھِو نہٕ کران؟ یا تاجدار دو عالم صلی اللہ علیہ وسلم ہُنٛد حدیث چھُ کہِ اگر ژےٚ ذرا بر عقل چھے، روزو نمازو کھۄتہٕ چھے افضل۔ ذرا بر عقل۔ گفت پیغمبر این رسول خوش جواز، این ذرا عقلت بہتر صوم و نماز۔ یہِ ہسا چھِ، مگر کۄس عقل؟ معنوی عقل، سۄ عقل یۄس زن اللہ تعالیٰ سُنٛد احساس اَسہِ منٛز پٲدٕ کرِ، تٔمۍ سُنٛد محبت اَسہِ منٛز پٲدٕ کرِ، تَمہِ عقلہِ ہٕنٛز کَتھ چھِ کٔرِتھ۔ بدقسمتی کہِ أسۍ چھِ نہٕ نفسس سمجھو عقل، یُس زن یہِ دُنیاہُک، یہِ چھُ سورُے نفس، یہِ چھَنہٕ عقل کینٛہہ۔ عقل ٲس پیغمبرن، عقل ٲس اللہ تعالیٰ سٕنٛدٮ۪ن عاشقن، عقل ٲس ؤلین، عقل ٲس نُنٛدٕ لالس، سۄ ٲس نوٗر دیٖن صٲبس، سۄ ٲس شمس فقیٖرس۔ تَمی عقلہِ ہٕنٛز کَتھ چھُس بہٕ کران۔ تَتھ چھِ شاہی شمسن اکھ بند تہِ فرمومُت تَتھ أکِس بٲتس منٛز کہِ عقل پکان شکل ترٲوٕم، روٗدُس تَتھ عالمسٕے، جمع سپدِ شمس صٲبو لچھس چھِ اکٕے مثال۔ تَمی عقلہِ ہٕنٛز باوتھ چھُ قرآنِ عظیٖم کران، قلوب لا یفقہون بہا، مےٚ دِژاوُ تۄہہِ دِل سمجھن خٲطرٕ، تُہۍ چھِو نہٕ سمجھانٕے۔ چشمہٕ دِژاو مےٚ وٕچھنہٕ خٲطرٕ، کَن دِژاو مےٚ بوزنہٕ خٲطرٕ، یِمن چیٖزن ہُنٛد استعمال چھِو نہٕ کران، تُہۍ ہسا چھِو چاروٲے، بلکہِ چھِو چاروایو کھۄتہٕ بدتر۔ تہٕ فی الحال ووٚن مےٚ جلال صٲبن یہِ قول کہِ عقل اَن سا دِلس پٮ۪ٹھ غٲلب، دِلس پٮ۪ٹھ۔ تِکیٛازِ دِل چھُ نادان، دِلو چھُے موسم شُرٕ للہٕ ناوُن، یہِ ناو چھُے بوزان ہوتے ہو۔ دِلس چھِ عقلٕے رٹان کاپہِ۔ توے ٲسۍ برونٛٹھ سُہ ونان، دپان ٲسۍ، "سۄدٕ برٛٮ۪ڈ دوٚپ بۄدٕ برٛٮ۪ڈِس وَن دٔلیٖلا۔" یعنی سۄدٕ برٛٮ۪ڈ گوٚو دِل، بۄدٕ برٛٮ۪ڈ گٔے عقل۔ یہِ چھُ دِلٕے عقلہِ ونان، دپان چھُس، "یتھ وَن کانٛہہ نصیحت، یتھ کیٛاہ کرو؟ یہِ شہزاد کیٛاہ کرو؟" أسۍ نہ حض یِمن دٔلیٖلن منٛز ونان۔ سُہ چھُ یی ونان، سُہ چھُ أنٛدرِم کہانی سٲرٕے ؤنِتھ۔ تہٕ لہذا عقلہِ ہُنٛد استعمال کٔرِو، صحیح عقلہِ ہُنٛد استعمال کٔرِو، مراقبس منٛز بِہِتھ۔ تہٕ سُہ کانٛہہ قدم مہٕ تُلِو کینٛہہ، یُس زن تقریباً شریعتس خلاف چھُ آسان۔ تِکیٛازِ روح پننِس فیورس منٛز کرُن چھُنہٕ یاران کینٛہہ، یا امہِ کِس وارس تل پتہٕ وُترُن، ییٚلہِ روح وجودس یی۔ تِکیٛازِ تتھ ووٚن مےٚ سۄچھ ببُن کہِ دپیٛامس، "کونہٕ چھُکھ پرواے وٮ۪نٛدان؟" أمۍ دوٚپ، "بہٕ چھُس پرواین تہِ گِنٛدان۔" روحس چھُنہٕ یہِ پرواے کینٛہہ کہِ أسۍ نیرو، أسۍ رات روتل چھِ وٕنکٮ۪ن۔ یہِ نیرِ راتھ کیُتھ تہِ، یہِ بیٚہہِ ہۄتہِ ڈنٛجہِ پٮ۪ٹھ تہِ، یہِ بیٚہہِ فاقے، یہِ بیٚہہِ جنگلس منٛز تہِ۔ روح چھُ تی، تِکیٛازِ یہِ چھُ لاپرواہ چیٖز۔ تہٕ مگر عقل کٔر اللہ ذوالجلالن پتہٕ اَسہِ عطا، یَتھ زَن تقویٖم چھِ وَنان۔ لقد خلقنا الانسان فی احسن تقویم، مےٚ حض سُہ تقویٖم دیُتمو، سۄ چھِ یِہوٚے عقلٕے۔ تہٕ عقلہِ ہُنٛد استعمال کٔرِو۔ بیٚیہِ مہٕ ٲسِو اَتھ کھوژان کینٛہہ، یہِ تۄہہِ اکثر چھُو مےٚ فونَس پٮ۪ٹھ وَنان کہِ اَسہِ چھِ غلط خیالات یِوان، یہِ یِن۔ تُہۍ تھٲیِو پَنُن مُسلسل کنٹِنیوٗ جٲری، یہِ تۄہہِ پَنُن رہبرَن چھُو ووٚنمُت۔ 3 بجے ٲسِو یہِ، 3 بجہِ راتھ سٕنٛز ٲسِو یہِ لیمپ پَٹرَس ہُکُن تھاوان ؤٹِتھ۔ آو وضوٗ کٔرِتھ، بیوٗٹھ جاے نماز پٮ۪ٹھ۔ 3 گٲنٛٹن کوٚر مراقبہ، کوٚر پننِس خۄدایس زارٕ پار، کرِ ذِکرٕ، کرِ لا الہ الا اللہ ہُک ورد کوٚر، ذِکرِ جہر، لا الہ الا اللہ، لا الہ الا اللہ، امیُک ورد کوٚر، اللہ ہُک ورد کوٚر، سبحان اللہ، الحمدللہ، لا حول ولا قوة الا باللہ۔ یِمن چیٖزن ہُنٛد ورد کوٚر، پتہٕ کوٚر مراقبہ، کوٚر شاہ بنٛد، شاہ کوٚر اندر کُنتھ کھِچ تہٕ دیُت دھیان أہنٛدِس قۄدرتس کُنتھ۔ ییٚلہِ مُسلسل أسۍ ہارو نہٕ کینٛہہ، اتٮ۪تھ ہمت ہارو نہٕ أسۍ کینٛہہ، تہٕ انشاء اللہ الرحمن، یِم سٲنۍ نگیٹِو خیالات چھِ، اکھ دۄہ واتہِ یِم رُکن پانے۔ یعنی نفسِ امارہ گژھِ تبدیٖل نفسِ مطمئنس اندر۔ یہِ چھُ نفسِ امارہ آسان اَسہِ اَمہِ ساتہٕ کھِچان، یُس زَن أسۍ دُنیہٕکۍ یاد چھِ پاوان، نگیٹِو سونٛچس کُن چھِ نِوان۔ تہٕ انشاء اللہ الرحمن سُہ وقت واتہِ، ییٚلہِ یہِ تبدیٖل گژھِ نفسِ مطمئنس اندر۔ تہٕ اللہ ذوالجلال سٕنٛز بارگاہہِ منٛز چھُ ٲخرس پٮ۪ٹھ دُعا کہِ اے سانہِ ذوالجلال، فریاد چھِ چانہِ بارگاہہِ منٛز، ژٕے یوت چھُکھ سون خۄداے، چٲنی چھِ عبادت کران، ژےٚ چھِ محبت کران، ژےٚ ورٲے چھُے نہٕ اَسہِ نِش کِہیٖنۍ، سٲنۍ فریاد بوز۔ یتھ تہِ دِلس منٛز چون یاد آسہِ چلان، اے سانہِ ذوالجلال، تِم دِل کرُکھ پننہِ یادٕ سۭتۍ گُلشن، تِم پھٔلراوُکھ پننہِ نوٗرٕ سۭتۍ، تہٕ یِمن نہٕ دِلن منٛز چون یاد چھُ چلان، تِمن تہِ کر پنُن یاد عطا۔ آمین ثم آمین یا رب العالمین۔ فی امان اللہ۔